پروگرام کے آغاز میں آپ کا انتظار رہتا ہے کہ ہم آپ تک پہنچائیں موسیقی کا ایک تحفہ، اور آج بھی ہم نے انتخاب کیا ہوا ہے۔ اور آج جو ہم نے انتخاب کیا ہے، سنگر ہیں کفایت فہیم صاحب اور ان کا ساتھ دے رہے ہیں تحسینہ شفیع۔ خوش لحن اور خوبصورت آوازیں، آئیے سنتے ہیں۔ اس کے بعد لوٹ کے آئیے، آج کی ملاقات آپ کی بہت دلچسپ ہونے والی ہے، کیونکہ ایک دلچسپ مہمان ہمارے ساتھ جڑنے والے ہیں۔ دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ چشمن چھِ خواب ہاوان، از کل گۄلاب سونتٕکی۔ چشمن چھِ خواب ہاوان، از کل گۄلاب سونتٕکی۔ نظرن چھِ ورگلاوان، از کل گۄلاب سونتٕکی۔ بہارُک جلوٕ کاسان غم زدن غم، بہارُک جلوٕ کاسان غم زدن غم، خوشی تہٕ خۄش ہوا سونتٕکۍ چھِ ہمدم۔ یہِ اوس کٲشُر بٲتھ، یُس پروگرام کِس آغازس منٛز اَسہِ تۄہہِ تام واتنوو۔ تہٕ ؤلِو وۄنۍ کرو ملاقات أزکِس مہمانس سۭتۍ۔ آپ جانتے ہیں کہ ہم اس پروگرام میں زندگی کے مختلف شعبوں اور مختلف پیشوں سے وابستہ حضرات و خواتین کو دعوت دیتے ہیں۔ ہماری کوشش یہ بھی رہتی ہے کہ ان نوجوانوں سے بھی آپ کی ملاقات کرائیں جو دوسروں کے لیے ایک انسپریشن بنتے ہیں، جو دوسروں کے لیے، یتھ کٲشِر پٲٹھۍ چھِ نا أسۍ وَنان، وَتہٕ ہاوٕکۍ یِم بَنان چھِ باقیَن خٲطرٕ۔ اگر ہم کشمیر کے حوالے سے بات کریں، یہ تو حقیقت ہے کہ کئی ایسے نوجوان ہیں جو تعلیم حاصل کرنے کے بعد سرکاری نوکریوں کے انتظار میں رہتے ہیں کہ ہمیں سرکاری نوکری ملے۔ لیکن اس کے ساتھ ساتھ ایک اچھی ٹرینڈ ہمارے ہاں یہ شروع ہو رہی ہے کہ کچھ ایسے نوجوان ہیں جو یہ جانتے ہیں کہ ہر ایک کو سرکاری نوکری دینا سرکار کے لیے بھی ممکن نہیں ہے، اور یہ وہ نوجوان ہیں جو اپنے حوصلوں کو بلند رکھے ہوئے ہیں اور وہ زندگی میں کچھ ڈفرینٹ کرنے کی چاہ رکھتے ہیں اور دوسروں کے لیے انسپریشن بن رہے ہیں۔ ایک ایسے نوجوان کا آج ہم نے انتخاب کیا ہے۔ یہ انٹرپرونر ہے اور ان کا کام قدرے مختلف ہے۔ ان کے کام کے حوالے سے آج کے پروگرام میں بات ہوگی۔ ایک نیا کنسپٹ لے کے سامنے آئے ہیں، اس کنسپٹ کے بارے میں بھی ان سے بات ہوگی۔ اور آپ کو بتانا چاہیں گے کہ آج کا پروگرام آپ تک پہنچانے میں ہمارے ساتھ تعاون کیا ہے کوشر برانڈ نے۔ آئیے، اسی برانڈ کے ساتھ وابستہ اس برانڈ کے MD سے ہم آپ کی ملاقات کراتے ہیں۔ آج کے پروگرام میں ہمارے ساتھ ہیں محمد مظفر۔ بہت بہت شکریہ تشریف آور ہونے کے لیے، مظفر۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ مظفر، اس پروگرام کا یہ فارمیٹ ہے، حالانکہ یہ پروگرام آپ دیکھتے بھی ہوں گے کہ اس پروگرام میں ہم اپنے مہمان سے ان کی ذات کے حوالے سے بھی کچھ بنیادی چیزیں جاننے کی کوشش کرتے ہیں۔ اپنی ذات کے حوالے سے ہمیں بتائیں کہ آپ کہاں سے تشریف لائے ہیں، آج کہاں رہتے ہیں، کہاں تربیت ہوئی اور آج تک آپ نے کیا کچھ پڑھا اور آگے کے کیا اس حوالے سے آپ کے خواب ہے یا کیا ارادے ہیں؟ بسم اللہ الرحمن الرحیم۔ I am Muhammad Muzaffar Baba. G. And I am from famous and historical town of northern Kashmir, یتھ لوٗکھ پیار سان چھوٹا لنڈن چھِ ونان یا ایپل ٹاؤن تہِ چھِس ونان۔ جی۔ تتہِ کِسٕے أکِس گامس منٛز چھُس بہٕ روزن وول، یتھ ناو چھُ سیٖر جاگیٖر۔ اہن حظ۔ As far as my studies are concerned, مےٚ کٔر پنٕنۍ پرایمری ایجوکیشن گامسٕے منٛز، سیٖرسٕے منٛز، أکِس لۄکٹِس پرایویٹ سکوٗلس منٛزٕے حٲصِل۔ تَمہِ پتہٕ چوٗنٛکہِ سُہ اوس فِفتھسٕے تام سُہ سکوٗل اَسہِ، تَمہِ پتہٕ گوٚوُس بہٕ دِلُن پرنہِ، تَتہِ پوٚر، بیٚیہِ پوٚر پرایویٹ سکوٗلسٕے منٛز ایٹتھس تام۔ تَمہِ پتہٕ آوُس بہٕ بیٚیہِ سیٖر، پوٚر مےٚ میٹرک ہاے سکوٗلس منٛز میٹرکس تام۔ تَمہِ پتہٕ گٔے أسۍ سوپور ہایر سیکنڈری، تَمہِ پتہٕ گٔے کالیج سوپرٕے، ییٚتہِ مےٚ بیچلرس یَتھ منٛز کٔر، ساینس منٛز سٹریٖم منٛز کٔر۔ اچھا، اچھا۔ تَمہِ پتہٕ کینٛژھس ٹایمس خٲطرٕ ترٛٲو مےٚ سٹڈیٖز تہٕ بہٕ لوٚگُس پرایویٹ کمپنین سۭتۍ کٲم کرنہِ۔ تہٕ تھوڑا وقفہٕ پتہٕ کٔر مےٚ بیٚیہِ کنٹِنیوٗ ایجوکیشن تہٕ مےٚ کٔر پوسٹ گریجویشن روٗرل ڈیولپمنٹس منٛز ڈِسٹنس موڈ، اِگنو تھرٛوٗ کٔر مےٚ۔ تہٕ سانٮ۪ن یِمن وٕچھن والٮ۪ن آسہِ وۄنۍ یہِ ضروٗر انتظار زِ مظفر صٲبس متعلق کٔر اَسہِ کینٛہہ کتھ زِ مظفر صٲب کتہِ چھِ بسان، تعلیٖم وغٲرٕ یُس زن حٲصِل کٔرٕکھ، سُہ کتہِ کٔرٕکھ حٲصِل تہٕ کتھ منٛز کٔرٕکھ حٲصِل۔ تہٕ تَمہِ پتہٕ چھِ أسۍ ذِکر یُس زن آغازس منٛز اَسہِ کوٚر، ییٚلہِ أسۍ تُہُنٛد تعارُف ٲسۍ دِوان، کٲشُر برینڈ۔ وٕچھن وٲلۍ آسن اتھ انتظارس منٛز، أسۍ زانو زِ یہِ کٲشُر برینڈ چھُ کیٛاہ ٲخٕر تہٕ یہِ برینڈ لانچ کرنُک خیال کِتھ پٲٹھۍ آو؟ یِتھ پٲٹھۍ تۄہہِ گۄڈٕنٮ۪تھ ووٚنوُ کہِ بہٕ چھُس اکھ انٹرپرینر۔ مےٚ چھُ اکھ مینوفیکچرنگ یوٗنِٹ حظ کھولمُت۔ پتہٕ اوس مےٚ اکھ ٹرٛیڈ مارک تھاوُن، تَتھ منٛز چھُ مےٚ تھوٚومُت ٹرٛیڈ مارک کٲشُر۔ اَتھ منٛز چھِ أسۍ بَناوان ٹرٛیک سوٗٹٕس، ٹی شٲرٹٕس، ٹرٛاوزٲرٕس چھِ بَناوان، تہٕ تھرٛسٹ چھُ سون روزان کہِ أسۍ بَناوو سکوٗل یوٗنِفارمٕز۔ اچھا، اچھا، اوکے۔ تہٕ مارکیٹَس منٛز چھِ وٕنکیٚنَس پرٛٮ۪زَنٹَس منٛز سانہِ یہِ سکوٗل یوٗنِفارمٕے زیادٕ چَلان، تہٕ اَمہِ علاوٕ تہِ چھِ ٹرٛیک سوٗٹٕس، ٹی شٲرٹٕس تہٕ ناردٲرٕن کَشمیٖرسٕے، چوٗنٛکہِ وٕنۍ گٔے اَسہِ ژورُے ؤری یَتھ سیٹ-اَپَس کھوٗلمٕتِس۔ تہٕ وٕنکیٚنَس ناردٲرٕن کَشمیٖرسٕے منٛز وٕنہِ چَلان۔ مگر ییٚلہِ تُہۍ پننہِ پڑھایہِ ہٕنٛدِ حوالہٕ کَتھ ٲسِو کران، تۄہہِ کٔروٕ اعلیٰ تعلیٖم تہِ حٲصِل۔ بچپن پٮ۪ٹھ چھُ آسان اِنسانَس کینٛہہ شوق، خاص کر تیٚلہِ ییٚلہِ اِنسان پتہٕ فِکرِ پٮ۪وان چھُ زِ مےٚ کیٛاہ پَزِ پننہِ زندگی منٛز برٛونٛہہ کُن کَرُن۔ تۄہہِ کیٛاہ اوس ذہنَس منٛز زِ کیٛاہ پَزِ تۄہہِ زندگی منٛز کَرُن، تہٕ یُس زَن یہِ برینڈ لانچ کَرنُک یا انٹرپرینر بننُک یُس زَن یہِ خواب چھُ، یہِ اوسا پٔزۍ پٲٹھۍ خوابٕے کِنہٕ یہِ گوٚو اتفاق زِ تُہۍ بَنیو انٹرپرینر، تۄہہِ کوٚروٕ اکھ brand launch? To be very honest, job اوس نہٕ مےٚ زانٛہہ سوٗنٛچمُتُے گورمٮ۪نٛٹ جاب کَرٕ بہٕ۔ اچھا، اوکے۔ بہٕ اوسُس یَژھان کہِ بہٕ گژھٕ اَکھ ایٚمپلایَر آسُن، مےٚ سۭتۍ گژھِ آسُن لوٗکھ وابستہٕ۔ تہٕ أتھی رِلیٹِڈ کٔر مےٚ واریاہ کوٗشِش، چوٗنٛکہِ مےٚ کٔر کینٛہہ ایٚکٕسپیٖریَنٕس حٲصِل مارکیٹِنٛگ سیلٕز منٛز، گُزٲرۍ مےٚ تقریٖباً 8 پٮ۪ٹھ 9 ؤری۔ تَمہِ پَتہٕ کوٚر مےٚ اَکھ لۄکُٹ set up start, DTP shop کوٚر مےٚ with an investment of only 50,000۔ تہٕ تَتھ منٛز گُزٲرۍ مےٚ 2-3 ؤری۔ اور پَتہٕ چوٗنٛکہِ ییٚلہِ بِزنِس چھِ کَران، پَتہٕ چھِ وَتہٕ کھُلان۔ تہٕ أتھی سۭتۍ رۄبَن کھُلایہِ میٛانہِ خٲطرٕ وَتہٕ۔ تہٕ الحمدللہ۔ أتھی دوران گوٚو اَسہِ DIC بارہمولاہَس سۭتۍ وابستگی۔ اچھا۔ تہٕ تِمو کٔرۍ بَڑٕ اَصٕل پٲٹھۍ أسۍ گایِڈ۔ جی۔ تہٕ تَمہِ پَتہٕ آو مےٚ یہِ ذہنَس منٛز کہِ بہٕ لَگاو اَکھ ریڈی میڈ پَنُن یوٗنِٹ اَکھ کھڑا کرنہٕ خٲطرٕ۔ دوران، چوٗنٛکہِ کٔشیٖرِ منٛز چھِ أسۍ وٕچھان کہِ کٕہٕنۍ چیٖز چھِنہٕ نزدیٖک نزدیٖک چھِنہٕ اَسہِ پَنُن چیٖز کٕہٕنۍ وَنان۔ تہٕ مےٚ چھِ کوٗشِش کٔرمٕژ کینٛژھا دِمہٕ ہا بہٕ پنٛنہِ یَتھ کٔشیٖرِ، دِمہٕ ہا بہٕ کینٛژھا۔ بالکل، اس میں مظفر صاحب، بالکل آپ کا جو اشارہ ہے وہ میں سمجھ گیا، جو کوشر برانڈ ہے اس کے حوالے سے بات کریں گے کہ کیوں آپ نے یہ نام چنا اور کیا کچھ چاہتے ہیں آپ، لیکن یہاں پہ رکیں گے ایک چھوٹے سے وقفے کے لیے۔ ایک فلم کا پرومو آپ تک پہنچے گا، ہوائے زیادہ۔ آج یہ رات 8 بجے یہ فلم آپ دیکھ سکتے ہیں۔ اس کے علاوہ جو آڈیشنز آج اور کل کُس بنہِ کٲشُر کرور پٔتۍ کے حوالے سے آپ تک پہنچے گا، اس کا بھی ایک پیغام پہنچے گا۔ آپ دیکھتے رہیے پروگرام گڈ مارننگ J&K live Doordarshan کے کٲشِر چینل سے۔ ہماری گفتگو ہمارے مہمان سے جاری ہے۔ کُس بنہِ کٲشُر کرور پٔتۍ، اَمِکۍ آڈیشن گٔے شروع آز تہٕ پگاہ، اور یہ آڈیشنز کنڈکٹ کیے جا رہے ہیں یہاں سینٹور ہوٹل سرینگر میں، اس کے علاوہ جموں میں بھی اور دہلی میں بھی آڈیشنز کنڈکٹ کرائے جا رہے ہیں۔ اور ہم تو آپ سے یہی کہیں گے کہ آپ آڈیشن میں اچھا کریں اور کُس بنہِ کٲشُر کرور پٔتۍ، اس کے لیے آپ ہاٹ سیٹ کے لیے آ جائیں۔ ہمارے ساتھ آج کے ہمارے مہمان ہیں مظفر بابا صاحب، اور یہ ایک ینگ انٹرپرینر ہیں اور اس کے علاوہ ان کا ایک برانڈ ہے، کوشر برانڈ۔ اَمے حوالہٕ کرو أسۍ مظفر بابا صٲب کتھ، یہِ کوشر لفظ تہٕ کوشر برانڈ، اَتھ کیٛاہ ہِسٹری چھُ، یہِ کیٛازِ چُنوٕ تۄہہِ؟ اَتھ چھا کانٛہہ خاص وجہ؟ یہِ چھُ اکھ اِمپاٹنٹ کوسچن حظ میانہِ خٲطرٕ۔ ییٚلہِ أسۍ وٕچھان کہِ وٕنکیٚنَس مارکیٹَس منٛز واریاہ برینڈ چلان، اَکہِ برینڈُک انتخاب کَرُن، یہِ چھُ بَڑٕ مُشکِل آسان۔ چوٗنٛکہِ میٲنۍ واریاہ کٲشِرۍ بٲے چھِنہٕ زانان کہِ ٹرٛیڈ مارک یہِ کِتھ پٲٹھۍ، کیٛاہ چھِ أسۍ رجسٹر کران، یہِ چھُ بَڑٕ مُشکِل جاب آسان کُنہِ تہِ بِزنِسَس منٛز۔ اِوٕن مےٚ کٔرۍ پانٛژھ شےٚ کینٛہہ ٹرٛایز کہِ بہٕ کَرٕ ہا یہِ ناو، یہِ ناو، یہِ ناو، اور پَتہٕ آو مےٚ منٛز حُب الوطنی ہُنٛد اَکھ جذبہٕ آو مےٚ منٛز۔ مےٚ سوٗنٛچ کہِ بہٕ کیٛازِ کَرٕ نہٕ کٔشیٖرٕے رِپرٛزٮ۪نٛٹ، J&K سورُے۔ تہٕ چوٗنٛکہِ أسۍ چھِ ییٚتھی ڈِوِجَنَس، کٔشیٖر ڈِوِجَنَس سۭتۍ تعلُق تھاوان، مےٚ سوٗنٛچ تیٚلہِ کیٛازِ تھاوٕ نہٕ بہٕ کٲشُر ناوٕے؟ تہٕ تاکہِ بہٕ کَرَن سٔرٕو پَنٕنۍ، توتہِ رِپرٛزٮ۪نٛٹ کَرَن پَنٕنۍ کٔشیٖر۔ لوٗکھ کَرَن اِنشاء اللہ، اِنشاء اللہ یاد، ییٚلہِ یہِ اِنشاء اللہ یہِ برینڈ واریاہ جلدی اِنشاء اللہ، اِنشاء اللہ برونٛہہ کُن، لوٗکھ کَرَن یاد کہِ اَسہِ چھِ اَکھ پَنُن ریڈی میڈ گارمٮ۪نٛٹ برینڈ۔ تَوَے تَمہِ ساتہٕ کوٚر مےٚ اِنتِخاب، یہِ اوس پیٹرِیاٹِک ڈِسِجَن تَمہِ ساتہٕ کہِ کٲشُر ناو کَرُن۔ کٲشُر برینڈ ایسٹیبلش کرنہٕ پتہٕ چھِ سیٚزٕے کتھا زِ واریاہن نوجوانن دوستن آسہِ موقعہٕ میوٗلمُت زِ تِم تہِ ہٮ۪کن تُہنٛدِ امہِ کاربار کہِ ذٔریعہٕ پنُن روزگار کمٲوِتھ۔ کۭتیاہ نوجوان چھِ تِم وٕنکیٚنس یِم تۄہہِ سۭتۍ وابستہٕ چھِ تہٕ پنُن روزگار چھِ کماوان؟ بِلکُل، اگر أسۍ وٕچھو ڈایریکٹ لِنکڈ یِم چھِ اَسہِ، تِم چھِ اَسہِ تقریٖباً حظ 15 مُلٲزِم چھِ اَسہِ وٕنکیٚنس۔ تَمہِ علاوٕ تہِ چھِ اَسہِ کینٛہہ سپلایٲرٕس چھِ آسان۔ اَلہٕ پَلہٕ چھِ اَتہِ گژھان حظ سانہِ یَتھ فیکٹری پٮ۪ٹھ تقریٖباً 20 ایمپلایمٮ۪نٛٹٕس جَنریٹ وٕنکیٚس ایٹ پرٛزَنٛٹ۔ اچھا۔ ٹھیٖک، اَتھ منٛز آسان کورِ تہِ تہٕ لٔڑکہٕ تہِ؟ سِنس وٕنہِ چھِ أسۍ نٔیی، وٕنہِ گٔے اَسہِ 2 پٮ۪ٹھ 3 ؤری گٔے اَسہِ وٕنہِ یہِ یوٗنِٹ چلاوان۔ تہٕ اَسہِ کوٚر ژورو مُلٲزمو پٮ۪ٹھ سٹارٹ، الحمدللہ، الحمدللہ، وٕنکیٚنَس اَسہِ نِش تقریٖباً 20 ایمپلایمٮ۪نٛٹٕس جَنریٹ گژھان۔ کورِ لٔڑکہٕ برابر آسان؟ بِلکُل، بِلکُل۔ ییٚلہِ أسۍ وٕچھان چھِ، یُس گورنمنٹ شیڈوٗل چھُ، تَتھ منٛز چھِ 9:1 آسان۔ 9 چھِ آسان لوکَلٕز، اَکھ چھِ آسان تِمو منٛز اَسہِ حظ DIC روٗلزَن حِساب تھاوُن اَکھ نان لوکَل۔ مگر الحمدللہ اَسہِ چھِ 100% ایمپلایمٮ۪نٛٹ لوکلَن ہٕنٛز جَنریٹ۔ تہٕ جزاک اللہ، یہِ چھِ سٮ۪ٹھٕے جان کوٗشِش تُہٕنٛدِ طرفہٕ۔ اَسہِ ؤنۍ تو یہِ زِ ایک شکایت ہے، وہ یہ کہ نوجوانوں کی ایک شکایت ہے کہ جب وہ کوشش کرتے ہیں کہ انٹرپرینرشپ کے فیلڈ میں آ جائیں اور اپنا کوئی کارخانہ شروع کریں تو انہیں بڑی دقتوں اور دشواریوں کا سامنا کرنا پڑتا ہے، کیونکہ جو فارمیلٹیز رکھی گئی ہیں لون حاصل کرنے کے لیے یا رجسٹریشن کے حوالے سے، وہ بہت سخت ہیں۔ اس تعلق سے آپ کے کیا ذاتی مشاہدات رہے اور کیا تجربے رہے؟ میں آپ کو بتاتا چلوں کہ life is all about struggles۔ جب آپ کو نیا کرنا ہے تو نئے طریقے سے چلنا پڑے گا۔ جی۔ کیونکہ یہاں پہ جو ہے ٹریڈیشنلی اگر آپ چلیں گے تو آپ وہیں پہ رہ جائیں گے جہاں پہ آپ ہیں۔ جی۔ اگر آپ نیا سوچنا چاہتے ہیں تو نئے طریقے سے کرنا پڑے گا۔ آفس میں کوئی چیز، فارمیلٹی تو ضروری ہوتی ہے۔ میں نے جو پرسنل ایکسپیرینس گین کی ہے، I have seen کہ ود نیو ریکروٹمنٹس آج بہت ہی اچھا سپورٹ ملتا ہے آفس میں، بہت خوش ہوتا ہے۔ جب میں نے سٹارٹ کیا تھا، it took me 20 months to complete my documents۔ لیکن آج میں دیکھ رہا ہوں کہ 10 دن میں، 15 دن میں، ایک مہینے میں، ایک مہینے میں زیادہ سے زیادہ ڈاکومنٹ جو ہے تیار۔ فارمیلٹی تو تیار کرنی ہی کرنی ہے۔ پروسیجرز ہر ایک ڈپارٹمنٹ کے اپنے ہوتے ہیں، NOCs ہوتی ہیں وغیرہ ہوتی ہیں، تو اس سے ہمیں ڈرنا نہیں چاہیے۔ اس سے جڑا اور ایک سوال مظفر صاحب، کیونکہ آپ نے کہا کہ اتنا کوئی مشکل معاملہ نہیں ہے، اگر نوجوانوں میں چاہ ہو کچھ کرنے کی تو کیا جا سکتا ہے، اور اب فارمیلٹیز کو کافی آسان کر دیا گیا ہے سرکاری دفاتر کے حوالے سے جو کام کرنا پڑتا ہے۔ ہمیں یہ بتائیے مظفر صاحب کہ سرکاری ملازمت کے انتظار میں تو خیر آپ کے بھی کئی کزنز ہوں گے، آپ کے بھی کئی دوست ہوں گے جو اعلیٰ تعلیم حاصل کرنے کے بعد یا پڑھائی کے بعد یہ کوشش کر رہے ہوں گے کہ وہ کہیں پر سرکاری نوکری حاصل کریں، لیکن اس کے ساتھ ساتھ کئی ایسے لوگوں سے بھی آپ کی ملاقات ہوئی ہوگی جنہوں نے آپ کا کام دیکھا، آپ سے انسپائر ہوئے اور وہ بھی چاہتے ہوں گے کہ انٹرپرینرشپ کے فیلڈ میں آ جائیں۔ تو آپ کیا سمجھتے ہیں، کتنا اسکوپ ہے انٹرپرینرشپ کے فیلڈ میں ہماری وادی میں؟ جیسا کہ میں نے بگننگ میں ہی بتایا تھا کہ کشمیر میں کوئی چیز خود کی ہمیں بنتی نہیں ہے۔ یہاں سے اکثر چیزیں باہر سے آتی ہیں۔ اکثر جو جیسے ایگرو بیسڈ پروڈکٹس یہاں کچھ بنتے ہیں، لیکن جب ہم دیکھتے ہیں کہ مینوفیکچرنگ بہت کم ہے، it means کہ انسیچوریٹڈ مارکیٹ ہے۔ یہاں پہ وائڈ اوپن مارکیٹ ہے۔ جیسے میں نے سروے کی ہوئی ہے تو وائڈ اوپن مارکیٹ ہے، یہاں پہ کوئی بھی بزنس کر سکتا ہے، جس میں لگن ہو، چاہت ہو، ہارڈ ورکر ہو، وہ بالکل بڑی آسانی ہے یہاں پہ بزنس سیٹ اپ یہاں پہ اسٹیبلش کرنا۔ اچھا، جو آپ سیٹ اپ کی بات کر رہے ہیں، اگر ہمارے جو نوجوان دوست دیکھ رہے ہوں گے، حالانکہ جیسے اظہر بھی کہہ رہے تھے کہ سرکاری نوکری کے انتظار میں عمر بھی نکل جاتی ہے، سرکاری نوکری ملتی نہیں ہے، اور ان ایمپلائمنٹ اتنا ہے کہ گورنمنٹ جو ہے سب کو روزگار فراہم نہیں کر سکتی۔ ایک ڈر سا لگا رہتا ہے کہ اگر میں کوئی یونٹ سٹارٹ کروں، پیسے کہاں سے آئیں گے، اس کے بعد اگر پھر وہ چلا نہیں تو نقصان کون بھرے گا، اور اس کے لیے کون کون سے لوازمات ہے کہ ایک سکسیسفل یونٹ شروع کریں، کیا کیا کرنا چاہیے اور پیسہ کہاں سے آئے گا اور کتنا پیسہ چاہیے؟ ایک مشہور سی بات ہے، جب ہم ڈیو پیتے ہیں تو اس کا جو ٹیگ لائن ہے، ڈر کے آگے جیت ہے۔ اگر آپ کو کچھ بننا ہے تو ڈر کو بائے بائے کرنا ہے، اسٹیپس اٹھانے ہیں اس کے لیے، اور اتنا بڑا مسئلہ نہیں ہے کوئی سیٹ اپ یہاں پہ اسٹیبلش کرنا۔ میں نے دیکھا ہے کہ عام لوگ جو سوچ رہے ہیں، جب بھی بزنس ان کے مائنڈ میں آتا ہے تو بڑا پیسہ ان کے مائنڈ میں آتا ہے کہ پونٛسہٕ گژھِ زیادٕ آسُن، اَدَے ہٮ۪کہٕ بہٕ کینٛہہ کٔرِتھ۔ آسُن۔ بالکل، بہٕ چھُس نہٕ اَتھ سۭتۍ اتفاق کران کینٛہہ۔ أسۍ ہٮ۪کو لۄکٹی لیولہِ پٮ۪ٹھ سٹارٹ بزنس کٔرِتھ، یُتھُے اسٹیبلش گژھِ، اَمہِ پَتہٕ چھِ اَسہِ انویسٹمنٹٕچ پٮ۪وان زیادٕ زیادٕ ضروٗرت۔ سٹارٹ ہٮ۪کو أسۍ لۄکٹہِ پیمانسٕے پٮ۪ٹھ کٔرِتھ، اور اَسہِ پَزِ تہِ، چوٗنٛکہِ ییٚتہِ چھُ اَسہِ ہیٚچھُن پٮ۪وان۔ یَتھ J&K یَس منٛز تیٖژاہ چھِنہٕ اَسہِ، مےٚ ووٚن بار بار کہِ مینوفیکچرنگ یوٗنِٹس چھِنہٕ اَسہِ تیٖتیٛاہ کِہیٖنۍ، ایٚکسپوجر چھُنہٕ اَسہِ وٕنہِ تیوٗتاہ کِہیٖنۍ۔ اَسہِ پَزِ لۄکچے لیولہِ پٮ۪ٹھ کوٗشِش کَرٕنۍ کہِ بہٕ کَرٕ ہا لۄکچہِ لیولہِ پٮ۪ٹھ سٹارٹ اور ییٚلہِ برونٛہہ برونٛہہ سُہ پَکہِ، تَمہِ پَتہٕ گژھِ گرو وارٕ وارٕ۔ بابا صاحب، ایک شکایت ہے، وہ آپ کے ساتھ بھی ہم ضرور بانٹیں گے۔ جی۔ شکایت میں بار بار کہہ رہا ہوں، کیونکہ ہمارے ساتھ لوگ جب بات کرتے ہیں تو وہ اپنی آبزرویشنز اور اپنے تجربات ہمارے ساتھ بانٹتے ہیں۔ تو پھر ہمیں موقع ملتا ہے اس پروگرام کی وساطت سے کہ ہم مہمانان تک وہ شکایات یا وہ باتیں پہنچائیں۔ جی۔ وہ یہ کہ ہمارے یہاں جو والدین ہیں، جن کے بچے خاص کر نجی اسکولوں میں زیر تعلیم ہیں، ان کی یہ بڑی شکایت ہے کہ یِم زن یِم سکول یونیفارم چھِ، یِم حظ چھِ بڑٕ درٛۄجہِ آسان۔ مےٚ چھُ پوٗرٕ یقیٖن زِ اَمہِ حوالہٕ آسِوٕ تۄہہِ کوٗشِش کٔرمٕژ زِ اکھ سُہ غریٖب، یہِ حظ یہِ مول موج، یِہِنٛدِ باپتھ نہٕ یہِ مُمکِن چھُ زِ تِم ہٮ۪ن واریاہ درٛۄگہِ مۄلہِ پنٛنٮ۪ن بچن باپتھ یوٗنِفارم، تِمن گژھِ اکھ جیٚنوِن قۭمتھ، یہِ حظ یہِ یوٗنِفارمہِ ہُنٛد آسُن، تہٕ تَمہِ حوالہٕ آسِوٕ تۄہہِ کوٗشِش کٔرمٕژ۔ بیٚیہِ حظ، بیٚیہِ جوڑٕ ہا بہٕ اَتھ سۭتۍ بیٚیہِ چیٖز اکھ، گوٚو سُہ ریٹہِ ہُنٛد سِلسِلہٕ۔ بیٚیہِ چھُ آسان فِٹِنٛگ منٛز تہِ بَڑٕ پرٛابلِم۔ گَرٕ اَنان، بَچَس ژھٕنان وردی، سُہ نہٕ واتانٕے پَتہٕ، پَتہٕ نہٕ ہٮ۪کان واپَس تہِ دِتھ، یا پٮ۪وان تیٖژ بٔڑ پَتہٕ لاگنہِ، سۄ گژھان زیادٕ بٔڑ۔ یہِ کیٛاہ، اَتھ منٛز کیٛاہ سِلسِلہٕ چھُ؟ بَڑٕ اَصٕل سوال کوٚروٕ تۄہہِ۔ وٕچھ حظ، اَسہِ ووٚنوُ تۄہہِ گۄڈٕنٮ۪تھٕے کہِ أسۍ چھِ کٲشِر، یُس اَسہِ برینڈ چھُ تھوٚومُت، it means کہِ أسۍ چھِ اَکھ کٔشیٖر چھِ أسۍ رِپرٛزٮ۪نٛٹ کران۔ رِپرٛزٮ۪نٛٹ چھِنہٕ أسۍ اَمے خٲطرٕ کران کینٛہہ کہِ أسۍ کیٛاہ کَرو، اَکھ ناو دِمو کٔشیٖرِ، بلکہِ چوٗنٛکہِ أسۍ ییٚتھی ریٖجنَس سۭتۍ تعلُق تھاوان، ییٚتہِ کٮ۪ن یُس اَسہِ پَنٕنۍ سایزٕز چھِ بَچَن، تِمَن ہُنٛد چھُ اَسہِ، تِم چھِ اَسہِ نظرَن منٛز۔ دوٚیِم چیٖز، یہِ تہِ چھِ اَسہِ پَتہ کہِ فاینانشلی کِتھۍ لوٗکھ چھِ، چوٗنٛکہِ أسۍ چھِ لوکَلٕز، تہٕ واریاہ کوٗشِش چھِ روزان سانہِ طرفہٕ، اِنشاء اللہ، اِنشاء اللہ، اِنشاء اللہ۔ أسۍ چھِ کوٗشِش کَران کہِ أسۍ گٔژھۍ جیٚنوِن ریٹٕس دِنۍ، أسۍ گٔژھۍ اَصٕل کالٹی بَناوٕنۍ اور سانہِ سۭتۍ گژھِ ہے یِمَن کٲشِر باین۔ فِٹِنٛگ ہُنٛد کیٛاہ سِلسِلہٕ چھُ؟ فِٹِنٛگ خٲطرٕ چھِ أسۍ بِلکُل، سٲنۍ چھِ روزان حظ وِزِٹٕس سکوٗلَس منٛز، چوٗنٛکہِ کُنہِ ساتہٕ چھِ أسۍ حظ ڈایریکٹ سیلٕز کَران، اَمہِ سۭتۍ چھِ اَسہِ سایزَن ہٕنٛز پَتہ، اَسہِ چھِ سٔروے گژھان اَمہِ سۭتۍ کہِ کَتھ جایہِ چھِ اَسہِ اِمپرٛوٗ کَرُن تہٕ اِنوویشن کَتھ جایہِ چھِ اَسہِ ضوٚرَتھ۔ تَمہِ سۭتۍ چھِ اَسہِ الحمدللہ آز ژوٗرمہِ ؤری پَتہٕ، گۄڈٕنٮ۪تھ بِگنِنٛگ منٛز آیہِ اَسہِ واریاہ پرٛابلِم سایزِنٛگ منٛز، کیٛازِ ہر کُنہِ کمپنی ہُنٛد چھُ آسان، یُس بیک بون چھُ آسان، سُہ چھِ سایزِنٛگٕے آسان۔ اچھا۔ ییٚلہِ أسۍ کُنہِ ساتہٕ چھِ أسۍ کانٛہہ برینڈ پَلو اَنان، پَتہٕ ییٚلہِ أسۍ لَگاوان چھِ، یہِ چھِ آسان باسان اَسہِ بَڑٕ اَصٕل۔ ییٚلہِ أسۍ لَگاوان چھِ، فِٹِنٛگ چھِنہٕ، یا چھِ آسان جان، کُنہِ ساتہٕ چھِ بَڑِ برینڈُک تہِ فِٹِنٛگ چھِنہٕ اَسہِ پَسنٛد یِوان کِہیٖنۍ۔ تہٕ سایزِنٛگ یُس چھِ آسان، یہِ چھِ آسان بیک بون أکۍ کمپنی ہٕنٛز۔ تہٕ أسۍ چھِ کوٗشِش کَران کہِ أسۍ گژھو گرٛاس روٗٹ لیولہِ پٮ۪ٹھ، واتو أسۍ لوٗکَن نِش، أسۍ وٕچھو کَمہِ آیہِ چھِ اَتہِ رِکایَرمٮ۪نٛٹٕس، تہٕ أسۍ چھِ تِتھَے کٔنۍ۔ اچھا، آج کے دور میں ویسے بھی جو آپ نے فٹنگ کی بات کی، آج کے دور میں جو خاص کر نوجوان ہیں، وہ وہی کپڑے پہنتے ہیں، انہی کپڑوں کو ترجیح دیتے ہیں جن کی فٹنگ صحیح ہو۔ بالکل۔ آج کل سلم فٹ پہننے کا بڑا رواج ہے، تو زمانے کے اپنے تقاضے ہیں اور ان تقاضوں کے حوالے سے آپ بھی اپنا کام آگے چلاتے ہوں گے، ہمیں پوری امید ہے۔ ہم آپ سے مزید بات کریں گے۔ بابا صاحب، نمکین چائے سامنے رکھی ہوئی ہے، نوش فرمائیں۔ ہم رکیں گے ایک چھوٹے سے وقفے کے لیے اور اپنے دیکھنے والوں سے یہ گزارش کریں گے کہ آپ دیکھتے رہیے اپنا favourite breakfast show good morning J&K۔ ایک وقفے کے بعد لوٹ کے آتے ہیں، آپ کہیں جائیں گے نہیں، ہم جانتے ہیں۔ اَکہِ لَٹہِ بیٚیہِ تُہُنٛد استقبال۔ پروگرام چھُ گُڈ مارنِنٛگ J&K live Doordarshan چہِ کٲشِر چینلہِ پٮ۪ٹھ۔ تہٕ ناظریٖن کرام، اَسہِ سۭتۍ یِم مہمان آز سٹوڈیوَس منٛز تشریٖف چھِ تھٲوِتھ، یِم چھِ مظفر بابا صٲب، یِم چھِ انٹرپرینر، یِمَن سۭتۍ چھِ سٲنۍ کَتھ جٲری۔ کافی امکان ہے کہ جو ہمارے آج کے انٹرپرینر ہیں، جو ہمارے مہمان ہیں، یہ بھی ہمیں بتا پائیں گے کہ جو ہمارے یہاں کے نوجوان انٹرپرینرز ہیں، کس طرح وہ اپنے کام کو اونچے مقام تک لے جا سکتے ہیں، کن چیزوں کی اہمیت ہے اور ضرورت ہے۔ وٕچھ حظ، یُس حظ ییٚتہِ ایجوکیٹڈ یوٗتھ چھُ، بہٕ چھُس اکھ تِمن میسیج یژھان دِنۍ، چوٗنٛکہِ رایٹ فرام چایلڈہُڈ بہٕ اوسُس یژھان کہِ I want serve society۔ میٛٲنۍ یہِ کَتھ گٔژھ تِمن لوٗکن تام واتٕنۍ، یِم بَڑٕ مایوٗس چھِ گٔمٕتۍ، پٔرۍمٕتۍ لیکھمٕتۍ، پَتہٕ چھِ مایوٗس گٔمٕتۍ کہِ أسے کَرو کیٛاہ کٲم کَرو۔ بہٕ چھُس تِمن اکھ صلاح دِوان کہِ تِم گٔژھن پنٕنۍ یِم تِمن رِلیٹڈ DICs آسن، ڈسٹرکٹ انڈسٹریز آسن، چوٗنٛکہِ تِم چھِ آسان أتھی رِلیٹِڈ، تِم دِن تِمَن اَصٕل آیڈیا دِن، تِمَن سۭتۍ کَرَن تِم پَنٕنۍ ایٚکٕسپیٖریَنسٕز شِیر۔ اور اِنشاء اللہ واریاہ اَصٕل، یِتھ پٲٹھۍ مےٚ بار بار ووٚن، اگر بہٕ وٕچھو ناردٲرٕن کشمیٖرَس منٛز ڈِسٹرٛکٹ بارہمولہ، یِمو بہٕ بَڑٕ اَصٕل پٲٹھۍ گایِڈ کوٚرہَس۔ یُس مےٚ یہِ لاین چوٗز چھِ کٔرمٕژ، یہِ چھُنہٕ، we are representing J&K is the biggest unit in J&K، الحمدللہ، کہِ یُس اَسہِ یہِ برینڈ چھُ کھوٗلمُت، یوٗتاہ بٔڑ فیکٹری چھِنہٕ اَمہِ آیِچ۔ یہِ کٔر مےٚ بالکل DIC والیو یہِ سجیشن دِژ مےٚ تَمہِ ساتہٕ، تِمو کوٚر گایِڈ کہِ ییٚلہِ تُہۍ کٔرِو بَجہِ لیولہِ پٮ۪ٹھ کٔرِو، تِمو بَڑوو میون حوصلہٕ۔ اور بہٕ چھُس پنٛنِس یَتھ یوٗتھَس، ایجوکیٹڈ یوٗتھَس یا یِمَن پونٛسہٕ ٲسِتھ چھِنہٕ ہٮ۪کان کار کٔرِتھ۔ بار بار چھِ مےٚ کینٛہہ دوس کَران کہِ مُظفر صٲب، اَسہِ حظ چھِ پونٛسہٕ، تُہۍ ؤنۍ تو اَسہِ کانٛہہ آیڈیا ؤنۍ تو، أسۍ کیٛاہ کَرو؟ أسۍ کیٛاہ کَرو؟ پریشان چھِ گٔمٕتۍ، پونٛسہٕ چھِ ایویلیبل، مگر سَمجھَس منٛز چھِنہٕ یِوان کِہیٖنۍ کہِ کَتھ منٛز کَرو اِنویسٹمنٹ۔ بہٕ چھُس وَنان وایِڈ اوپُن مارکیٹ چھِ۔ تُہۍ یَتھ سیکٹرَس منٛز گٔژھِو، اِنشاء اللہ، اِنشاء اللہ، تَتھ منٛز چھِ کامیٲبی۔ مارکیٹ چھُ ایویلیبل۔ مُظفر بابا صٲب، چھُ یہِ تۄہہِ بَڑٕ اَصٕل کَتھ ؤنِو تۄہہِ کہِ یِمَن لُکَن نِش پونٛسہٕ چھُ آسان، تِمَن تہِ چھُنہٕ آسان پَتہ أسۍ کِتھ پٲٹھۍ کَرو۔ یہِ پونٛسہٕ اگر وارٕ وَتہِ لَگہِ، اگر کانٛہہ یوٗنِٹ کھڑا گژھِ، تَتٮ۪ن ہٮ۪کَن 10 پَنُن روزگار تہِ کَمٲوِتھ۔ تِمَن لُکَن خٲطرٕ، نوجوانَن خٲطرٕ ووٚنوُ تۄہہِ، تِمَن لُکَن خٲطرٕ یِمَن نِش پونٛسہٕ ایویلیبل چھُ، مگر چھُ بِہِتھ یہِ پونٛسہٕ، یہِ چھُ کُنہِ جایہِ یِتھ پٲٹھۍ أسۍ مکانَن منٛز زیادٕ اِنویسٹ کَران، تِمَن خٲطرٕ کیٛاہ چھُ یَژھان تُہۍ وَنُن کہِ تاکہِ باقیَن لٔڑکَن یا کورٮ۪ن یِم پٔرمٕتۍ لیکھمٕتۍ چھِ، تِمَن تہِ ہیٚکہِ کانٛہہ روزگارُک موقعہٕ مِلِتھ؟ ییٚلہِ أسۍ آوُٹ سایڈ کشمیٖر چھِ گژھان، پَتہٕ چھِ اَکھ کَتھ مشہوٗر کٔشیٖرِ مُتعلِق کہِ اَسہِ چھِ آسان رانٛگ ٹایم اِنویسٹمنٹٕس۔ یَتھ جایَن اَسہِ اِنویسٹمنٹ پَزِ ہے أکِس لاینہِ منٛز کَرٕنۍ، أسۍ چھِ کَران اُلٹہٕ لاینہِ منٛز۔ فار ایٚگزامپٕل، اَسہِ چھِ بَچہِ پَرناوُن، اَمہِ ساتہٕ چھِ أسۍ مکان بَناوان، أمۍ سُنٛد فیوٗچَر چھِنہٕ أسۍ ہٮ۪کان بَنٲیِتھ۔ ییٚمہِ ساتہٕ اَسہِ بَچہِ پٔرِتھ، أمِس دِمہو کاربار، اَمہِ ساتہٕ چھِ أسۍ گَرَس خٲطرٕ گٲڑۍ اَنان۔ تہٕ یُس اَسہِ اِنویسٹمنٹ چھِ گژھان، یہِ چھِ رانٛگ لاینہِ منٛز، رانٛگ ٹایم اِنویسٹمنٹ گژھان۔ أسۍ چھِنہٕ اَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ ہٮ۪کان توجہ کِہیٖنۍ دِوان کہِ اَسہِ کیٛاہ پَزِ کَمہِ ساتہٕ، کیٛاہ پَزِ کَرُن۔ رانٛگ ٹایم اِنویسٹمنٹ چھِ گژھان۔ الحمدللہ، أسۍ چھِ وٕچھان کٔشیٖرِ منٛز تقریٖباً نزدیٖک نزدیٖک چھِ ہر أکِس نِش تھوڑا تھوڑا پونٛسہٕ ایویلیبل، الحمدللہ۔ فاینانشلی چھِ أسۍ توتہِ ساوُنٛڈ، أسۍ ہٮ۪کو اَصٕل پٲٹھۍ لۄکٹہِ پیمانہٕ پٮ۪ٹھ لَچھے سۭتۍ، 2 لَچھِ سۭتۍ، 5 لَچھِ سۭتۍ ہٮ۪کو أسۍ لۄکٕٹۍ لۄکٕٹۍ سیٹ اَپٕس۔ اگر أسۍ گۄڈٕ پانہٕ کَرو، پَتہٕ پانَس سۭتۍ بیٛاکھ نفر کَرون ایڈ، پَتہٕ کَرون بیٛاکھ ایڈ۔ بہٕ وَنہٕ تۄہہِ پانَس مُتعلِق، مےٚ کٔر لۄکٕٹ اِنویسٹمنٹ گۄڈٕنٮ۪تھ، چوٗنٛکہِ بہٕ اوسُس ییٚمہِ ساتہٕ بہٕ in my childhood, the financial condition was not too good. Okay. تَمہِ ساتہٕ ٲس واریاہ کمزوٗری فاینانشلی۔ پاپہٕ اوس اَکھ، یُس مےٚ فادر چھِ، تہٕ سُہ اوس لۄکُٹ مُلٲزِم۔ الحمدللہ، بہٕ چھُس گۄڈٕ شُکُر گُزار اللہ تعالیٰ سُنٛد، تَمہِ پَتہٕ چھُس پنٛنِس مٲلِس ماجہِ ہُنٛد کہِ کم اِنکَمَس باوجوٗد تہِ تِمو پَرنٲے أسۍ پرٛایویٹ سکوٗلَس، اور چوٗنٛکہِ تِمَن ہٕنٛدۍ سُہ رِسورسِز ٲسۍ تِتی کہِ أسۍ ہیٚکۍ نہٕ پَتہٕ بَجہِ لیولہِ پٮ۪ٹھ کنٹِنیوٗ کٔرِتھ۔ سُہ چھُ مےٚ ذہنَس منٛز۔ شاید چھُ سُے مےٚ نیٖڈ تہٕ سُے چھُ میٛٲنۍ گرٛیٖڈ تہِ وٕنکیٚنَس۔ یہ بہت ضروری بھی ہے۔ بچپن پٮ۪وان یاد پَنُن۔ جی، مظفر صاحب، والدین ظاہر سی بات ہے کوشش یہی کرتے ہیں کہ اپنے بچوں کو اپنی حیثیت کے مطابق، بلکہ اپنی حیثیت سے باہر نکل کر بھی وہ کوشش کرتے ہیں۔ پَنُن پان بنٛد تھٲوِتھ سُہ پَکناوان برٛونٛہہ، بِلکُل۔ جو اپنی خواہشات ہیں ان کا گلا گھونٹ کر وہ کوشش کرتے ہیں کہ بچوں کو اعلیٰ تعلیم حاصل کرانے میں ان کی مدد کریں اور ان کو اعلیٰ تعلیم فراہم کریں اور ساتھ ساتھ ان کے لیے ہر قسم کی سہولت انہیں مہیا رکھیں۔ لیکن اس کے بعد یقیناً بچوں پر بھی یہ ذمہ داری عائد ہوتی ہیں کہ اپنے والدین کے تئیں جو ان کی ریسپانسبلٹیز ہیں ان کا خیال رکھیں اور اپنے والدین کی قربانیوں کو مد نظر رکھ کر ہی زندگی میں آگے بڑھیں۔ آپ سے ہم مزید بات کریں گے انٹرپرینرشپ کے حوالے سے، اور بھی بہت کچھ جاننے لائق ہے، خاص کر جو ہمارے نوجوانوں کے لیے کافی کارآمد باتیں ہوں گی، اس طرف آئیں گے۔ فی الحال ناظرین رکیں گے ایک چھوٹے سے وقفے کے لیے۔ آپ سے گزارش یہی کہ آپ دیکھتے رہیے اپنا favourite break fast show good morning J&K۔ خۄش آوے تُہنٛز اَکہِ پھِرِ بیٚیہِ۔ پروگرام چھُ گُڈ مارنِنگ J&K live Doordarshan چہِ کٲشِر چینلہِ پٮ۪ٹھ چھُو تُہۍ یہِ پروگرام براہ راست وٕچھان۔ تہٕ یِم مہمان اَسہِ سۭتۍ آز سٹوڈیوَس منٛز تشریٖف چھِ تھٲوِتھ، یِم چھِ محمد مظفر صٲب۔ بابا صٲب، أسۍ ٲسۍ کران کتھ تُہنٛدِ سلسلہٕ مُطٲبِق کہِ کِتھ پٲٹھۍ پٔکِو تُہۍ برٛونٛہہ۔ اتھ منٛز کوٚروٕ تۄہہِ ذِکر مٲلِس ماجہِ مُتعلِق۔ وٕنکیٚنَس کیٛاہ وَنان تۄہہِ مول موج کہِ تُہُنٛد یہِ بِزنِس یِتھ پٲٹھۍ یہِ ایٚکسپینڈ چھُ وٕنکیٚن گژھان، تُہۍ ٲسِو وَنان نارتھَس چھِ أسۍ سٲرسٕے کَران وٕنکیٚن سپلاے، تِم کیٛاہ وَنان، تِمَن ہُنٛد کیٛاہ خیال اَتھ مُتعلِق؟ ییٚلہِ أسۍ دُنیاہَس اَندَر وٕچھان چھِ، زٕے حیثیت چھِ تِم آسان یِم تۄہہِ بَجَن بَجَن لیولَن پٮ۪ٹھ چھُ وٕچھان، یِم نہٕ سیلفِش چھِ آسان کِہیٖنۍ۔ سُہ چھُ آسان مول تہٕ موج۔ بے شک فیملی ممبٲرٕس آسان، یِم چھِ آسان سونٛچٲنی اَصٕل۔ ساروی کھۄتہٕ زیادٕ یُس تُہنٛدِ خٲطرٕ بہتریٖن چھُ سونٛچان، سُہ چھُ مول موجی سونٛچان۔ پنٛنِس فادرَس مُتعلِق وَنہٕ بہٕ کہِ تِمو چھِ مےٚ پوٗرٕ اِنڈِپٮ۪نڈٮ۪نٕس دِژمٕژ کہِ بہٕ کیٛاہ کار کَرٕ، کِتھ پٲٹھۍ کَرٕ۔ تِم چھِنہٕ اَتھ منٛز حظ اَسہِ اِنٹرفِیَر کَران۔ تِمو چھِ اَسہِ ؤنمٕژ کہِ صحیح بَچا، صحیح کٲم کٔرۍ زِ، تہِ کٔرۍ زِ ییٚمہِ سۭتۍ سارنٕے عزت روزِ، پانہٕ کَرَکھ ژٕ اَصٕل، سون عزت تہِ بَڑِ۔ اور کٔشیٖر، ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ سوٗزِ ہے اَصٕل۔ اور الحمدللہ، تِمو چھُنہٕ مےٚ وٕنیُک تام زٕہٕنۍ تہِ حظ اِنٹرفِیَر کوٚرمُت کہِ تُہۍ کیٛاہ چھِو کَران۔ اِوٕن ییٚمہِ ساتہٕ مےٚ اِناگریٹ کٔر فیکٹری، تِمَن ٲس نہٕ بِلکُل، تِم ٲسۍ، he was posted in Leh that time, he is working with NHPC۔ تہٕ پَتہٕ کوٚر مےٚ تِمَن فون، یِتھ کٔنۍ چھِ دٔلیٖل، تِمَن ٲس نہٕ بِلکُل پَتہ تہِ نہٕ۔ الحمدللہ، الحمدللہ، مول موجی چھِ خۄش گژھان، بَڑٕ خۄش چھِ گژھان آز۔ They are satisfied. اچھا، ایک اور چیز آپ سے جاننا چاہیں گے، جو آپ پیرنٹس کے حوالے سے بات کرتے ہیں۔ اکثر آج بھی جب ہم اپنی سوسائٹی کی بات کریں، جہاں ہم رہتے ہیں، بہت ایسے سلسلے دیکھنے کو ملے ہیں جہاں اگر آپ کی گورنمنٹ نوکری ہے تو آپ کی عزت جو ہے اور زیادہ بڑھ جاتی ہے۔ اگر آپ کسی پرائیویٹ سیکٹر میں کام کرتے ہیں، آپ کو اس طرح کا اسٹیٹس نہیں ملتا ہے جو دیکھنے کو ملا۔ آپ کے بہت سارے دوست ہوں گے جو گورنمنٹ جاب میں کام کر رہے ہیں، گورنمنٹ سیکٹر میں کام کر رہے ہیں، بہت سارے ایسے دوست ہوں گے جو بہت زیادہ ایکسل کر رہے ہیں پرائیویٹ سیکٹر میں۔ آج وہ کسی حد تک وہ کانسیپٹ کلیئر ہو گیا ہے کہ پرائیویٹ میں بھی آپ اچھا کام کر سکتے ہیں، گورنمنٹ میں اتنا آپ اچھا کنٹریبیوٹ نہیں کر سکتے as compare to private. Government میں جہاں ہم دیکھتے ہیں کہ ریلائبلٹی ہوتی ہے، انکم جو ہوتی ہے لمیٹڈ ہوتی ہے، لیکن آج جو مہنگائی ہے، انفلیشن جو بڑھی ہے بہت زیادہ، تو مجھے نہیں لگتا کہ آج ہماری نیڈس گورنمنٹ جاب پوری کر پاتا ہے۔ پورا کر سکتا ہے، جی۔ تو جیسے میں ایک انٹرپرینر ہوں، انٹرپرینرشپ جو ہے، کوئی بھی بندہ جو ایک نیا یونٹ کھولتا ہے، ایک تو وہ خود کماتا ہی کماتا ہے اور وہ ایک سوسائٹی کو بھی سرو کرتا ہے، دوسروں کا جو ہے ذریعہ بھی بنتا ہے آمدنی کا۔ تو it's a blessing for me, it's a blessing of Allah کہ one among the greatest blessings کہ آپ کسی کے لیے روزی کا ذریعہ بن رہے ہیں۔ بن رہے ہیں۔ حتیٰ کہ جیسے خود اللہ تعالیٰ فرماتے ہیں کہ بہٕ چھُسو تۄہہِ رِزق دِنہٕ وول، مگر أسۍ چھِ تِمن ہٕنٛدِ خٲطرٕ ذٔریعہٕ بنان۔ اور بِزنِس یُس چھُ آسان، اَتھ منٛز چھِنہٕ تٕہٕنٛز لِمِٹِڈ اِنکَم آسان۔ کِہیٖنۍ نہٕ۔ It depends how hard you work. تُہۍ کِژھ کٲم کٔرِو، تٕہٕنٛز کٲم کِژھ آسہِ، تَمہِ اعتبار اگر تۄہہِ لَکجریَس لایف چھِ گُزارٕنۍ یا کینٛہہ چھُ کَرُن، تہِ چھُ کَرُن، نوٚو چھُ کَرُن، تیٚلہِ چھُ تۄہہِ رِسک نیُن، پرٛایویٹَس منٛز یُن۔ پرٛایویٹَسٕے منٛز چھُ یُن۔ اچھا۔ حتیٰ کہ گورنمنٹس، اَسہِ چھِ ذہنسٕے منٛز آسان کہِ رٮ۪تہٕ پَتہٕ چھُ مےٚ 50,000، 30,000، 20,000 چھِ مےٚ رَٹنی۔ مگر مےٚ چھُنہٕ باسان کہِ أزکِس وٲرلڈَس منٛز کیٛاہ چھُ اَمہِ سۭتۍ، یہِ کیٛاہ کَرِ سٲنۍ۔ اچھا، آپ سے یہ جاننا چاہیں گے مظفر صاحب کہ ظاہر سی بات ہے، ایک سماج میں جب آپ کام کرتے ہیں اور کوئی بھی انیشیٹو لیتے ہیں، اس کے عوض پھر آپ کو پیسہ ملتا ہے، آپ کا رتبہ بڑھ جاتا ہے، ظاہر سی بات ہے، لیکن اس کے بعد کچھ ذمہ داریاں لوگوں کے تئیں بھی آپ کی ہوتی ہیں۔ ہمیں بتائیے کہ CSR کے تحت، کارپوریٹ سوشل ریسپانسبلٹی کے تحت آپ نے آج تک کیا کچھ کیا ہے؟ اس بارے میں بتاتا چلوں، میں بچپن میں کرکٹ کا بڑا شوقین تھا۔ جی۔ اور مجھے بڑا شوق تھا کہ ریپریزنٹ کروں کشمیر کو کرکٹ میں، لیکن میں نے پہلے ہی بتایا کہ ایونیوز میرے پاس نہیں تھے۔ محدود تھے، جی۔ محدود ایونیوز تھے، وہ فیسلٹیز اویلیبل نہیں تھی۔ لیکن جو میرا بچپن ہے وہ میں آج دوسروں میں دیکھتا ہوں۔ اوکے۔ ریسنٹلی میں نے ایک کرکٹ ٹیم جو ہے بنائی ہے اور پچھلے سال ہم نے پانچ چھ ٹورنامنٹس میں شمولیت بھی کی۔ اس حوالے سے ہم نے جو فی وغیرہ جو ایکسپینسز آتے تھے وہ ہم خود ہی برداشت کرتے تھے۔ تو اس میں ہم نے کوشش کی ہے کہ یہاں کا جو ٹیلنٹڈ یوتھ ہے اس کو سامنے لائیں، اس کو ایکسپوز کریں۔ جن کے پاس خود کے وسائل نہیں ہیں، ہم ان کے لیے ذریعہ بنتے ہیں۔ تو میں اپنا بچپن جو ہے دوسرے لوگوں میں جو کس سطح پر آپ کی ٹیم کھیلتی ہے؟ وہی ضلعی سطح پر یا؟ ابھی ہم نے، چونکہ ہمارا برانڈ بھی نیا ہے اور سال بھی پہلا تھا، تو ہم نے ناردرن کشمیر میں ہی ایٹ فرسٹ انسٹنس ہم نے اسٹارٹ کیا ہوا ہے۔ اینڈ انشاءاللہ، انشاءاللہ، ان فیوچر، انشاءاللہ، I will represent a cricket team of Kashmir, انشاءاللہ۔ I will sponsor them fully, انشاءاللہ، in future. It will take time. اس کے لیے ہم ٹرائلز کے لیے جائیں گے، انشاءاللہ۔ اس سال بھی سوچ رہے ہیں کہ کچھ ٹورنامنٹس میں ہم پارٹیسپیٹ کریں اور ایکسپوجر دیں لڑکوں کو جو چھپے ہوئے ہیں گاؤں میں، جن کو کوئی دیکھ نہیں پاتا ہے۔ جب بھی میں ٹیلنٹڈ لوگ دیکھتا ہوں تو مجھے ایک میٹرک میں ایک پوئم تھی، لوسی نام کی ایک پوئم تھی، بار بار وہ مجھے، وہ بڑی یاد آتی ہے مجھے، اس پوئم کی یاد آتی ہے کہ Lucy died unknown, she was a glamorous girl and she died unknown. کسی نے اس کو دیکھا نہیں کیونکہ وہ جنگل میں رہتی تھی۔ اسی طرح جو گاؤں میں بیچارے جو لوگ ہیں، ٹیلنٹڈ ہیں لیکن ایکسپوجر نہیں ہے، لیکن پلیٹ فارم نہیں ہے، تو میری کوشش ہے کہ اس لائن میں میں جو ہے لڑکوں کو لے آؤں اور ایکسپوز کروں، پلیٹ فارم دوں ان کو اور ایکسپوز کروں۔ اور جہاں چونکہ ہماری بھی وابستگی اسپورٹس سے ہے اور غالباً آپ نے اس کا بھی نام کوشر ٹیم ہی رکھا ہوا ہے، اور ہم تو امید یہی کریں گے جو ہمارے دوست ہیں، نوجوان دوست ہیں، وہ بھی اپنا نام کمائیں، اور اگر وہ آپ سے جڑنا چاہیں، کہ آپ کی ٹیم کے ساتھ جڑنا چاہیں، ٹرائلز کے لیے جڑنا چاہیں یا کسی ٹورنامنٹ میں آپ کے ساتھ شمولیت کرنا چاہیں، تو آپ کی ٹیم ان کے سامنے ہے۔ وہ صرف بارہ مولہ سے لوگ آپ کے پاس آ سکتے ہیں ٹیم میں، کہ باقی ضلعوں سے بھی آپ کی ٹیم کے ساتھ جڑ سکتے ہیں؟ چونکہ فرسٹ لیول پہ ہم نے جو پچھلے سال کھولی تھی، یہ جو ٹیم تھی، بنائی تھی، تو اس لیے ہم نے ناردرن کشمیر سے ہی سٹارٹ کیا، لیکن جوں جوں وقت انشاءاللہ آگے بڑھے گا تو ہم آل اوور کشمیر میں یہاں پہ ایک ٹرائل کروائیں گے انشاءاللہ very soon. Maybe it will take year or two. تو ہم پوری یہیں پہ مختلف ڈسٹرکٹس میں جا کے ایک ٹرائل کروائیں گے اور انشاءاللہ لڑکوں کو ریپریزنٹ کریں گے اور انہیں انشاءاللہ۔ Would be great. اچھا، یہ بتائیے ہمیں کہ ذاتی طور آپ نے کہا کہ کرکٹ کا آپ کو بھی شوق تھا اور وہ شوق جو ہے اب آپ پورا کرنا چاہتے ہیں ان لڑکوں کی جانب سے یا ان لڑکوں کے ذریعے جو نوجوان ہیں، جن میں جذبہ ہے کھیل کود کے حوالے سے۔ جی۔ آپ کی لکس کو دیکھ کر یہ بھی کہا جا سکتا ہے کہ آپ ایک اچھے ماڈل ہو سکتے تھے یا اچھے ایکٹر ہو سکتے ہو سکتے ہیں بھی۔ بلکہ ہو بھی سکتے ہیں۔ Thank you. تو ابھی بھی دیر نہیں ہوئی۔ کیا اس کا کبھی شوق رہا آپ کو؟ نہیں، بالکل نہیں۔ اس چیز کا کبھی شوق نہیں تھا۔ Okay, great. یہ بتائیے کہ آج کل کے دور میں ہم دیکھتے ہیں، مظفر صاحب، اس حوالے سے آپ نے بھی دیکھا ہوگا کہ کئی ایسے ہمارے نوجوان ہیں جو بری عادتوں میں مبتلا ہو گئے ہیں، نشہ آور چیزوں کا استعمال کرتے ہیں۔ تو اس تعلق سے کیا آپ کا پیغام رہے گا اپنے ہم عمر ساتھیوں کے لیے، نوجوانوں کے لیے، کہ کس طرح انہیں زندگی میں آگے بڑھنا چاہیے اور کس طرح ان چیزوں کو خیر باد کہہ کے اپنے سماج کے تئیں کچھ کام کرنا چاہیے تاکہ آپ کا سماج فخر سے کہے کہ this person belongs to us؟ بہٕ چھُس یِتھ پٲٹھۍ اوٚتام أسۍ عرض کران کہِ پٔتمہِ ؤری یُس اَسہِ کرکٹ ٹیٖم بنٲو، اَمہِ علاوٕ تہِ کٔرۍ اَسہِ کینٛہہ کامہِ۔ اَسہِ کٔر کوٗشِش کہِ أسۍ کَرو کرکٹ ٹورنامٮ۪نٛٹ سپانسر۔ تہٕ تَمہِ پَتہٕ اوس سون یُس ایم اوس، سلوگن اوس، سُہ اوس یہِ کہِ سے نو ٹُو ڈرٛگٕس۔ اَتھ رِلیٹِڈ گِنٛدنٲے اَسہِ تقریٖباً پانٛژھ پٮ۪ٹھ شےٚ ٹورنامٮ۪نٛٹ ناردرن کشمیٖرَس منٛز کٔرۍ اَسہِ فُلی سپانسر، کرکٹ ٹورنامٮ۪نٛٹٕس کٔرۍ اَسہِ سپانسر، فُٹ بال ٹورنامٮ۪نٛٹ کٔر اَسہِ سپانسر، اور أسۍ ٲسۍ لوٗکَن تام پیغام واتناوان کہِ drugs, say no to the drugs. Okay. اس سے آپ اپنی لائف جو ہے ضائع کر تباہ کر دیتے ہیں، خاندان اجڑ جاتے ہیں۔ بالکل، میں نے دیکھا ہے، میرے سامنے ایگزامپلز ہیں، میں نے خاندانوں کو اجڑتے ہوئے دیکھا ہے اس ڈرگس کی وجہ سے۔ اس لت سے آپ بچ جائیں اور ایسا کام کریں جس سے آپ اور آپ کے جو پیرنٹس ہیں، ان کی عزت سماج میں بڑھ جائیں۔ ڈرگس کرنے والا خود تو نہیں جانتا ہے، لیکن اس کے پیرنٹس، جو اس کی فیملی ہوتے ہیں، بڑی کیا کچھ سہنا پڑتا ہے، بالکل صحیح کہا۔ دیکھا ہے میں نے۔ جی بالکل، اور ہم بھی تو یہی گزارش کرتے رہتے ہیں کہ آپ اپنے بچوں پہ نظر رکھیں، اور اگر آپ کو کبھی بھی ایسا لگے کہ آپ کا بچہ یا کوئی ایسا جسے آپ جانتے ہیں، اس کے بیہیویئر میں کوئی چینج آ رہا ہے، کوشش کریں اس سے بات کرنے کی، اور اگر کوئی سماجی برائی، بیماری یا اس ڈرگ ایڈکشن میں شامل ہے تو اسے کچھ سینٹرز ہیں، انہیں وہاں لے کے جائیے اور اس سے ڈی ایڈکٹ بھی کرایا جا سکتا ہے۔ اور کھیل کود کا جو سلسلہ ہے، آپ اس میں بچوں کو انوالو کریں، بچوں کو کھیل کود کے جو میدان ہیں وہ دکھائیے، اور وہ ان سبھی جو برائیاں ہیں وہ اس سے دور رہ سکتے ہیں۔ اور ایک اچھی تبدیلی ہم اپنے سماج میں دیکھ رہے ہیں، جس سے مظفر صاحب بھی ضرور، آئی مین، ایگری کریں گے، وہ یہ کہ ہمارے سماج میں اب نوجوانوں میں کھیل کود کے حوالے سے بڑی دلچسپی بڑھ رہی ہے، اور کئی ہمارے ایسے نوجوان ہیں، بچے ہیں، جو کھیل کود کے میدان میں ماشاءاللہ اتنا اچھا کر رہے ہیں کہ پوری ریاست کا نام پورے روشن کر رہے ہیں۔ اور راسخ سلام ایک بڑی ایگزامپل ہے، 17 سال کے۔ بہت زبردست کھلاڑی۔ تو کوشش یہی ہونی چاہیے کہ وہ لوگ جو برسر اقتدار ہے، برسر اختیار ہے، یا ہمارے سماج کے وہ لوگ جن کی مالی حیثیت زیادہ بہتر ہے، وہ ایسے نوجوانوں کو آگے بڑھنے میں ان کی مدد کریں، کیونکہ ہمارے کئی ایسے ٹیلنٹڈ نوجوان ہیں جن کے پاس ماشاءاللہ ٹیلنٹ تو ہے، لیکن ان کے پاس ایونیوز کی بہت کمی ہے۔ کئی نوجوانوں سے ملاقات ہوئی ہے ہماری اس پروگرام کی وساطت سے بھی، تو ان کا یہ کہنا ہے کہ اگر ہمیں کوئی اسپانسر کرتا تو شاید ہم زیادہ بہتر کر پاتے، بڑے بڑے مقابلوں میں حصہ لے پاتے۔ تو آپ سے بھی ہماری گزارش ہے، چونکہ آپ ایک کاروباری انسان ہیں، تو آپ کو بھی اگر موقع ملے گا کسی ٹیلنٹڈ لڑکے کو، لڑکی کو آپ بھی اسپانسر کریں، جو پھر آگے چل کر ایک تو آپ کے بزنس پروموشن میں بھی آپ کو مدد ملے گی، اور ساتھ ساتھ مجھے لگتا ہے سماج کو آپ فائدہ ہوگا۔ جی۔ بالکل، اسی حوالے سے ہم نے جو کرکٹ ٹیم کا جو ہے آغاز کیا ہے، جیسے میں نے آپ کو بچپن کی یاد دلائی کہ الحمدللہ میں ایک فاسٹ بالر تھا، تو لوگ مجھے بریٹ لی کے نام سے جانتے تھے، لیکن آپ کی شکل و صورت بھی ان سے بالکل، بریٹ لی کے نام سے جانتے تھے۔ تو پھر بیٹنگ بھی میں اچھی کر لیتا تھا، لیکن میں ایکسپوز نہیں ہو پایا۔ اس کا مجھے ابھی بھی غم ہے۔ اور وہ مجبوریاں جو آپ نے دیکھی۔ وہ مجبوریاں جو میں نے دیکھی ہیں، بار بار میری آنکھوں میں آنسو آتے ہیں وہ سوچنے سے، جب میں سوچتا ہوں کہ مجھے کتنا شوق تھا، لیکن کس وجہ سے میں آگے نہیں بڑھ پایا۔ وہ ریسورسز نہیں تھے ہمارے پاس، وہ فیسلٹیاں نہیں تھیں۔ تو اسی کر کے میں نے جو، ٹو بی ویری آنیسٹ، اللہ جو ہے، اللہ تعالیٰ ہماری نیتوں کو دیکھتے ہیں۔ ایگزیکٹلی۔ جی۔ لوگوں کو لگتا ہے شاید برانڈ پروموشن کے لیے کیا ہے۔ میں آپ کو اپنے بارے میں بتاتا چلوں، چھوٹے سے بزنس سے سٹارٹ کر کے الحمدللہ ابھی ہم ملینز میں ہماری ٹرن اوور ہے، الحمدللہ۔ ماشاءاللہ، جزاک اللہ۔ تو اور جی، یہ محنت اور اللہ کے فضل کرم سے ہی۔ محنت کرتے ہیں نا تو برانڈ کو پروموشن کا مجھے ذہن ہی نہیں ہے کہ میں آپ کے ذریعے جب بھی میرے دوست سامنے ہوتے ہیں، میں انہیں ایک جوک کہتا ہوں کہ بابا خود ایک برانڈ ہے۔ مجھے لوگ جانتے ہیں as a cricketer, as an English commentator, Northern Kashmir میں۔ انگلش کمنٹری کا بھی آپ کو شوق ہے؟ بڑا شوق تھا، لیکن اس میں بھی میں ایکسپوز نہیں، تعریف کے سوا۔ نمونے کے، دیکھیے، اب آپ ہمارے ساتھ ہیں آج کے پروگرام میں اور ہاٹ سیٹ پر بیٹھے ہوئے ہیں۔ ہاٹ سیٹ پر بیٹھنے والے جو بھی دوست ہوتے ہیں، جو بھی مہمان ہوتے ہیں، تو مرضی میزبانوں کی ہوتی ہے۔ یہاں پر ہماری چلتی ہے کسی حد تک۔ تو آپ سے چھوٹا سا بالر آئے، بیٹسمین سامنے، چوکا لگا، کمنٹری۔ یہ سینیریو جو ہے، یہ وہیں پہ جو ہے کریئیٹ ہوتا ہے، جب بالر ہوتا ہے بیٹسمین، یہاں پہ یہ مشکل۔ لیکن سین بیان کیا، مجھے لگتا ہے کسی حد تک امتیاز نے۔ Off he goes. Still, I will try. G. If I'm a bowler, Imtiaz is on his bowling mark, right arm over the wicket, crosses run up, bowls a good ball coming into the batsman. Batsman on the front foot played it confidently towards the offside. No run scored. Score is 10 for the loss of none. Wow. His first over in progress. Lovely. پہلا اوور پروگریس میں ہے اور آپ نے کمنٹری بھی اس پہ اچھی خاصی کی، وہ بھی انگلش میں۔ جب آپ کا پہلا سال تھا، بہت ساری پریشانیاں دیکھنے کو ملی ہوں گی، جیسے آپ کہہ بھی رہے تھے، آپ اس بزنس میں اور ساتھ میں وہ سارے نوجوان جو اس وقت دیکھ رہے ہیں، انہیں بھی ان پرابلمز کا سامنا کرنا پڑے گا اگر وہ کوئی بھی بزنس سیٹ اپ کرتے ہیں، لیکن ان کو عبور کیسے کرنا ہے اور آگے کیسے بڑھنا ہے؟ میں آپ کو بتاتا چلوں، 2016 میں ہم نے انوگریٹ کیا تھا، جنوری 2016۔ پھر آگے جا کے تھوڑا سا یہاں پہ جو حالات تھے ناسازگار ہوئے، تو اس کی وجہ سے بہت ٹائم میں یونٹ بند رہا۔ تو پھر اس کے بعد کم بیک کرنا، that was an uphill task for me. اس وقت میری لائبلٹیز بہت بڑھ گئی تھی، بہت زیادہ بڑھ گئی۔ لوگ مجھ سے بات کرنے سے بھی ڈرتے تھے کہ اتنا بڑا سٹیپ لیا، اتنا بڑا نقصان دیکھنا پڑا۔ اور لیکن میں نے کبھی جو ہے اپنی ہوپ جو ہے، میں نے کبھی کانفیڈنس جو میرا ہے وہ نہیں گرا۔ مجھے پتا تھا کہ انشاءاللہ جس اللہ نے مجھے اس رستے میں ڈالا ہے، انشاءاللہ وہی مجھے گائیڈ کرے گا۔ Right from the beginning has guided me. تو پھر تقریباً مجھے 10 سے 15 لاکھ سے 20 لاکھ تک بھی نقصان ہوا تھا۔ تو لیکن الحمدللہ ود پیسیج آف ٹائم ہم نے پھر وہ ریکور کیا ہے۔ تو اس سے گھاٹا، میرے جو بھائی دیکھ رہے ہوں اس شو کو، اس سے بڑا گھاٹا آپ نہیں دیکھ سکتے ہیں بگننگ میں۔ جوں ہی آپ کی فیکٹری کھلتی ہے، 4 مہینے بعد آپ کو اتنا بڑا نقصان دیکھنا پڑتا ہے۔ اس کے بعد کم بیک کرنا، اور ابھی ہم ڈسٹرکٹ کپواڑہ، ڈسٹرکٹ بارہمولہ، گاندربل، بانڈی پورہ میں کام کر رہے ہیں اور الحمدللہ امپلائمنٹ بڑھ رہی ہے۔ جی، آپ نے جس طرح کہا اپنے ارادوں کے حوالے سے، حالانکہ آپ کو کبھی کبھار بڑی دقتوں اور دشواریوں کا بھی سامنا کرنا پڑا، لیکن آپ نے حوصلوں کو کمزور نہیں ہونے دیا۔ تو وہ شعر مجھے یاد آتا ہے کہ ارادے جن کے پختہ ہوں، نظر جن کی خدا پر ہو، تلاطم خیز موجوں سے وہ گھبرایا نہیں کرتے۔ کُس بنہِ کٲشُر کرور پٔتۍ، یُس زن پروگرام سٮ۪ٹھاہ جلد کٲشِر چینلہِ پٮ۪ٹھ پیش یی کرنہٕ تُہنٛدِ باپتھ۔ اور اس پروگرام کے حوالے سے لگاتار ہمارے ڈیوٹی روم کو اور پینل پر فون کالز ہمیں مل رہی ہیں، اور آپ اس حوالے سے یہ بھی جاننا چاہتے ہیں، کیا کوئی بھی وہ شخص جو اس پروگرام میں حصہ لینا چاہتا ہے، کیا وہ آج آڈیشنز میں حصہ لے سکتا ہے؟ تو نہیں لے سکتا ہے۔ وہی دوست حصہ لے سکتے ہیں جنہوں نے جب موبائل فون پر یا فون کے ذریعے جب جنہوں نے رجسٹریشن کی تو انہیں مطلع کیا گیا کہ آپ آڈیشنز میں حصہ لے سکتے ہیں، تو وہی دوست آج اور کل، کیونکہ سری نگر کے سینٹور ہوٹل میں آڈیشنز منعقد ہو رہے ہیں، آج 7 بجے سے ہی، مارننگ میں 7 بجے سے اس کا سلسلہ شروع ہوا، تو وہی دوست صرف شمولیت کر سکتے ہیں۔ اور اس طرح پھر جموں میں 3 اپریل کو بھی آڈیشنز ہو رہے ہیں، تو اس حوالے سے بھی میں پہلے عرض کر رہا تھا کہ ایک سکرال چل رہا ہے نیچے، تو آپ تفصیلات حاصل کر سکتے ہیں کہ جموں میں کہاں پر آڈیشنز منعقد ہوں گے۔ بالکل اظہر، اور کنفیوژن یہ بھی ہے کچھ لوگوں میں کہ جو کشمیر سے ہے، کیا ان کا آڈیشن جموں میں ہو سکتا ہے یا دہلی میں ہو سکتا ہے؟ بالکل ہو سکتا ہے، کیونکہ جو کال آپ کو ملی ہے واپس رجسٹریشن کے بعد، وہ آٹومیٹک ہے، اور اگر آپ کو بلایا گیا ہے دہلی کے لیے یا جموں کے لیے، آپ کو وہیں جا کر اپنے آڈیشنز کنڈکٹ کرانے پڑیں گے اور اس کے بعد ہی آپ ہاٹ سیٹ پر آ سکتے ہیں۔ مظفر صاحب کی طرف آتے ہیں آخر پر۔ اَسہِ نِش چھُ واریاہ کم وقت وۄنۍ موجود۔ تۄہہِ نِش یژھو زانُن پننٮ۪ن کٲشرٮ۪ن باین ہٕنٛدِ باپتھ، بیٚنٮ۪ن ہٕنٛدِ باپتھ، یِم کاربار کِسٕے فیٖلڈس منٛز برونٛہہ کُن یژھان چھِ کینٛہہ کرُن، تِہنٛدِ باپتھ کیٛاہ آسہِ تُہُنٛد مشورٕ، کیٛاہ آسہِ تُہُنٛد پیغام؟ بالکل۔ لوٗکن پزِ، یِم حظ ایجوکیٹڈ یوٗتھ چھِ، مےٚ ووٚن بار بار، تِمَن پَزِ DICs، DICs چھُ اَکھ سُہ ڈِپارٹمٮ۪نٛٹ یِم اِنڈَسٹرٛیٖیَن سۭتۍ چھِ تعلُق تھاوان۔ تِمَن چھِ سانہِ کھۄتہٕ واریاہ بہتریٖن آیڈِیاز آسان۔ تِم چھِ واریاہ ٹایپٕکۍ لوٗکھ وٕچھان، تِمَن چھِ آسان بہتریٖن اَمِچ آیڈِیالجی، تہٕ تِمَن نِش پَزِ لوٗکَن گژھُن۔ اور اِنشاء اللہ، اِنشاء اللہ، یوٚتام أسۍ ہٮ۪کو کوٗشِش، یوٚتام سٲنۍ یہِ چھِ، أسۍ وٕچھو پَنُن کہِ اگر سانہِ سۭتۍ تہِ کٲنٛسہِ ہیٚلٕپ گژھِ، اِوٕن مےٚ نِش چھِ لوٗکھ یِوان، تِم چھِ مےٚ سۭتۍ مَشوَرٕ کَران، اَسہِ پَزِ ایٚکٕسپٲٹَن نِش تہِ گژھُن، اَمہِ سۭتۍ چھِنہٕ کانٛہہ فرق پٮ۪وان۔ ایٚکٕسپٲٹَن نِش چھُ ضروٗری۔ ایٚکٕسپٲٹَن نِش گژھُن چھُ ضروٗری۔ بہٕ چھُس اَکھ بِزنِس کَران، ییٚمِس بِزنِس کَرُن، ییٚمہِ ساتہٕ مےٚ کوٚر یہِ بِزنِس سٹاٹ، یہِ اوس میٛانہِ خٲطرٕ مُشکِل، کیٛازِکہِ مےٚ ٲسۍ نہٕ تیٖتیٛاہ، لوٗکَن سۭتۍ ٲس نہٕ مےٚ زان پہچان کِہیٖنۍ، گایِڈ اوس نہٕ مےٚ کینٛہہ۔ الحمدللہ، Allah has guided me in a better way. مگر بہٕ اوسُس وِدآوُٹ گایِڈ۔ جی، اور اس طرح آپ پر بھی ذمہ داری عائد ہوتی ہے کہ اگر آپ کے پاس کوئی نوجوان آتا ہے، آپ سے مشورے چاہتا ہے، تو آپ ضرور اسے نیک مشورے دیں گے۔ آپ کا بہت شکریہ مظفر، ہمارے ساتھ رہنے کے لیے، پروگرام میں شمولیت کے لیے۔ بہت بہت شکریہ بابا صاحب، بہت بہت شکریہ۔ اور ناظرین کا بھی بہت شکریہ، ایک گھنٹہ آپ آج بھی ہمارے ساتھ رہے اور دیکھا اپنا favourite break fast show good morning J and کے۔ آپ سے وعدہ رہا کہ کل بھی صبح 8 بجے آپ ٹی وی سیٹ آن کریں گے تو ہمیں پائیں گے، اپنے فیورٹ مارننگ شو کو دیکھ پائیں گے۔ آپ سے یہی استدعا کہ بچوں کو ڈھیر سارا پیار دیں، بزرگوں کا احترام کریں اور ہمیں اپنی دعا میں یاد رکھیے گا۔ Have a great day ahead. اللہ حافظ و ناصر۔ اللہ حافظ۔